نہ، یہِ اوس، یہِ اوس، یہِ اوس، یہِ اوس۔ یہِ اوس مےٚ درٛٲسمُت۔ ہے، ییٚمہِ سۭتۍ چھِ تٔمۍ سۭتۍ، مےٚ چھِ پونٛسہٕ، مےٚ کیٛاہ کَرُن؟ ہے، گوٚبریو، ژھۄپہٕ کر، ژھۄپہٕ۔ رٮ۪تَس پرٛار، ٲسٕے کَرے بنٛد۔ ہے، مےٚ چھِ وَزُم۔ کَتھ بوز۔ ژوٗنٛٹھ چھُ کۄٹھیو۔ ہتو اکھ دِژے وَزُم نو دِس۔ ہے، ژوٗنٛٹھ چھُ کۄٹھیو۔ ہے، ہتا، ہتا، کَتھ بوز، کَتھ ژوٗنٛٹھ چھُ کۄٹھیو۔ ہے، ہتا، ہے، ژھۄپہٕ، ہتا، ہے، ژھۄپہٕ۔ ہے، بعد میں، بعد میں، بعد میں، بعد میں، ہتا، بعد میں، بعد میں۔ ہے، چلا، چلا، ہتا، چلا۔ ہتا، کَتھ بوز، بوز۔ کَتھ بوز، کَتھ بوز۔ گوٚبرا، کَتھ بوز، کَتھ۔ مےٚ نہ کھٮ۪مٕے نہٕ اَن کَتہِ۔ رٮ۪تَس کر صبر، بہٕ کَرے ژےٚ یہِ ژوٗنٛٹھٕے بنٛد۔ ہو وۄنۍ، چلو۔ ہو، یُس وۄنۍ، چلو، یُس وۄنۍ، چلو، اَتہِ چھِ رۄپیہِ۔ کوٗتاہ کھوٚتُے، کوٗتاہ کھوٚتُے؟ رۄپیہِ 100 ہے کھوٚت۔ چلو، رۄپیہِ 100 تہِ بہٕ دِمَے ژےٚ۔ کٲج کَر رۄپیہِ 100۔ وٕچھ نا، وٕچھ۔ کیٛاہ؟ یہِ چھُ یار سُنٛد نیٚچوٗ، دَپان چھُ، کیٛاہ چھُکھ بیٚہوان کَتھَن؟ ہتا، یِمَے ٲسۍ لَگان ضوٚرَتھ، آز چھُ آسان نیٚچوٗ دِوان کینٛہہ۔ وۄنۍ ہا لٔگِو کُنی۔ رۄپیہِ چھِنہ کارا وارا کِہیٖنۍ۔ کوٗتاہ رۄپیہِ کھوٚت؟ کٔژ رۄپیہِ؟ 100 رۄپیہِ۔ گوٚو 100 رۄپیہِ ترٛاوَن یِمَن ترٛٮ۪ن نیٚچوٮ۪ن، یِمَے درٛاے۔ یہِ چھُنہ کارا وارا کِہیٖنۍ تہِ نہٕ، زینان چھِنہٕ کِہیٖنۍ۔ ہے، شُکریہ، شُکریہ، ہے۔ رَٹھ۔ ہے، بَس حظ، بَس۔ ہے، یہِ ژھیوٚنمُت۔ ہے، نیر سا، نیر سا۔ ہے، رَٹھ حظ۔ ہے، تُلہٕ موٹر، رَٹھ۔ خۄشِک کٔرِو تۄہہِ۔ مگر اکھ چیٖزا وَنو ہتو۔ اکھ چیٖزا وَنو۔ ہے، بہٕ ہسا کرٕ پانے۔ او، اَدٕ سا نیر، نیر۔ ہتا، ہے، السلام علیکم۔ او، ژوٗنٛٹھۍ ہا کۄٹھٮ۪ن۔ او، تۄہہِ منٛدچھووا، تۄہہِ ترٛاوُن رۄپیہِ 100 چنٛدٕ منٛز۔ صاف وٕچھ مےٚ گرٕ منٛز ترٛاو پتھ۔ مہربٲنی کٔرِتھ۔ رۄپیہِ 100 ترٛاوُن نہٕ تۄہہِ چنٛدٕ منٛز، ژوٗنٛٹھۍ کۄٹھٮ۪ن۔ یہِ سلیووُے نہٕ، یہِ چھُ موٚکُر دُکان۔ کوٚت چھُ موٚکُر؟ ہتا جلدی کٔرِو، جلدی کٔرِو۔ ژیر نا گوٚو، ژیر۔ ییٚتہِ پایِپ کٔمۍ تام بِچھٲومٕژ مول۔ یِتھٕ پٲٹھۍ۔ کٔر، کٔر۔ جگہ چھِکھ نِمٕژ۔ وَن، وٕچھ۔ اَتہِ چھِکھ نِمٕژ جگہ۔ جگہ وگہ نہٕ کینٛہہ، یِمو مۄکلوو کُن۔ چلو رُکِو اکھ مِنٹ، ہو ٹوٹھو۔ مول، مولو۔ او مولو۔ جلدی کٔرِو۔ کَتھ بوز گۄڈٕ، چلو۔ ژیر گوٚو، ژیر گوٚو۔ کَتھ بوز، کَتھ بوز، مولو۔ مولو۔ چلو بہٕ ہا دِمہٕ گۄڈٕ یَتھ نیٹَس نظر، بہٕ وٕچھٕ روٗد ووٗد ما پیٚیہِ یَتھ۔ وٕچھ سا۔ ہتا تۄہہِ چھُو نہٕ آسان دَوہٕے کَرُن، اورٕ چھُو وَنان روٗد۔ آ، رُکِو، رُکِو، گُگُل چھُنہ ہاوان۔ ما حمیٖد نہ آسہِ اَتہِ آب تہِ نیوٗمُت۔ چلو أمِس کر۔ تھوڑا یَتھ ہا یہِ ہاوان کہِ 3 بجہِ پَتھ روٗد۔ ماجہِ کر فون، دَپَس یہِ لِپٹن چاے تھاوان۔ دوٚپُن یَتھ ہاوان 3 بجہِ پَتھ روٗد۔ ہتا رُدس ترٛٹھ، یہِ چھُ چٲنۍ ترٛیش، یہِ چھُنہ روٗد ہاوان، ژےٚ پیٚیہِ پٮ۪ٹھ روٗد، پَتہٕ کیٛاہ کَرو؟ سُہ لَگہِ نہٕ دَوا کُنی۔ وۄنۍ کیٛاہ کَرو؟ کیٛاہ وَنان کَرو؟ ہاے، أسۍ کھے بیٚیَن یِم نیٹن شہمت بَنان، یَنہٕ پٮ۪ٹھ أسۍ سولم لوٹس گٔیے غٲب، مےٚ دوٚپ یہِ بٔڑ بَلاے گٔے دَفا۔ مگر یَنہٕ پٮ۪ٹھ پَتہٕ یہِ کیٛاہ تام بَلاے آیہِ میپ، یہِ چھُ ہاوان سیوٚدُے پَگاہ چھُ روٗد تہٕ کالہٕ چھُ روٗد۔ وۄنۍ کیٛاہ کَرو؟ ژٕے وَن۔ وۄنۍ کیٛاہ کَرو؟ ژٕے وَن۔ اَدَے روٗد آو، یَتھ ہے لوگُن یہِ کیٛاہ فیٖڈ لٲگِن۔ ہہ؟ فیٖڈ ہا لٲگِن۔ اَسہِ تہِ دِیہکھ نا بایِک۔ کھوٚتُس ہے، اوٚبُر ہے کھوٚتُس، ہہ؟ اَسہِ تہِ دِیہکھ نا بایِک کٕنِتھ، أسۍ تہِ چلاوہو۔ تُہۍ چھِو آمُت گۄناہن۔ بس، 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 بہٕ نا اَنہٕ، بہٕ نا لاگٕے۔ تہذیٖب وہذیٖب چھُے نہٕ ژےٚ کینٛہہ۔ تہذیٖب تٔمِس چھُے گامَس تہٕ گامَس بایِک۔ اَسہِ دِژ یا ریڑٕ، یَتھ چھُ پٮ۪وان یہِ تہِ اَنُن پایدٔلۍ۔ ژٕ کر۔ اَوَے مولو، یہِ ہن چھِ پوٚز۔ پوٚز حظ چھُ، ییٚلہِ نہٕ محنتٕے کٔروٕ، باغَس کٔرِو محنت، یِیَس کینٛہہ۔ ییٚلہِ نہٕ تۄہہِ محنتٕے کٔروٕ، پیٚیوا رحمت ترٛٮ۪نوٕنی ژورؤنی موج ہٮ۪تھ۔ کَتھ بوٗزِو، کَتھ بوٗزِو۔ ماجہِ کر فون، دَپَس لِپٹن چاے تھاو أنِتھ۔ ژٕ وَن دَوا کَروا أسۍ کِنہٕ؟ توتہِ چَمو لِپٹن چاے تھاو پَتہٕ۔ دَوا کَروا أسۍ کِنہٕ نہ؟ ہہ؟ دَوا کَروا أسۍ کِنہٕ نہ؟ وۄنۍ یہِ ژٕے وَنکھ، وَن وۄنۍ کیٛاہ کَرو؟ اَتھ ہے روٗد ہاوُن، صُبحَس نیرو سُلی تہٕ۔ اوٚبُر۔ ہے، کُن دِیِو، یہِ کُن دِ، ہتا یہِ کُن دِیِو۔ اَتھ کھوٚر نوٚبُر۔ ہیلو۔ ہتا، مےٚ دوٚپ چاے دام اَنکھ تہٕ مگر یہِ چھُ دَپان کیٛاہ تام یَتھ چھُ روٗد ہاوان یہِ نیٹ۔ نیٹ نہ، نیٹ نہ۔ اِنٹرنیٹ۔ ہتا سُے اوس۔ یہِ دَپان روٗد ہاوان، تیٚلہِ کیٛاہ کَرو؟ صُبحن کَرو۔ صُبحن کَر؟ وۄنۍ وٕچھو یہِ کیٛاہ وَنہِ موج، ہا؟ اَہَن، مےٚ وۄنۍ اگر روٗد پوٗد لوگُن تہٕ یَتھ گژھِ پَتہٕ سورُے یہِ رَٹہِ دَوہٕے کُنہِ۔ تیٚلہِ کَرو پَگہٕے۔ اچھا تُل، اچھا تُل۔ ژَٹ، ژَٹ فون، ژَٹ فون۔ نیرٕ بہٕ واپس۔ پَکہِ وۄنۍ کَرو پَگہٕے، یَتھ روٗد ہاوان چھُ۔ ہے، السلام علیکم۔ ہے، ژےٚ کُس دَوا کوٚرُتھ راتھ؟ اَسہِ ہا کوٚر تاپھ تہِ۔ تاپھ تہِ کوٚروا؟ بَلاے تہٕ أسۍ کَرو یہِ۔ اَسہِ چھُ سُرُف چھَکُن۔ اَسہِ چھُ سُرُف ایٚکسل کَرُن۔ تُلوٕ، تُلوٕ، پٔکِو واپس، پٔکِو واپس۔ گۄڈٕ چھُ یہِ دَوا تہِ اَنُن۔ یَتھ تھاوُن موٹر ییٚتی، یِمن اَسہِ موٹر تھاوو ییٚتی، موٹر۔ وَلہٕ، یا تھاوُن ییٚتی یہِ۔ یا تھاوو ییٚتہِ حسن کاکنہِ۔ پٔکِو، پٔکِو، پٔکِو واپس گرٕ، پٔکِو۔